لۄکچو لۄکچو بٔچیو ٲس مےٚ میسیج کٔرمٕژ زِ اَسہِ نہ حظ چھَنہٕ تَگان مکاے ژۄچہِ بَناونی۔ چوٗنٛکہِ آز چھِ لٔڑکہٕ تہِ ہیٚچھان تہٕ کورِ تہِ، یِمو نہٕ زانٛہہ تہِ ٲٹِس آسہِ اَتھٕ لوگمُت، تِم ہٮ۪کَن بِلکُل آسٲنی سان پرٛٮ۪تھ کانٛہہ ژوٚٹ بَنٲیِتھ۔ ساروی ژۄچو منٛز چھِ مکاے ٲٹِچ ژوٚٹ تہٕ گارِ ٲٹِچ ژوٚٹ بَناوٕنۍ آسان ہنا مُشکِل پَہَن۔ یہِ چھَنہٕ سارنٕے تَگان بَناوٕنۍ کینٛہہ، لیکِن یُتھُے تُہۍ یہِ ویٖڈیو اٮ۪نٛڈَس تام وٕچھِو، تُہۍ ہیٚکِو مکاے ژوٚٹ تہِ بَنٲیِتھ آرام سان، گارِ ژوٚٹ تہِ، تہٕ باقٕے یِم آٹٮ۪ن ہٕنٛز ژۄچہِ چھِ بَناوان، تہٕ تُہۍ ہیٚکِو ایٹ اےٚ ٹایم اَکے ساتہٕ مِنٹَن منٛز اَکھ درجن ژۄچہِ بَنٲیِتھ۔ سُہ طریٖقہٕ چھُ مےٚ یَتھ منٛز شِیر کوٚرمُت۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھَم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ، یہِ ٲٹھَن چھٲنۍ مےٚ تہٕ اَتھ رَلوو مےٚ زیُر تہٕ بیٚیہِ اجوایِن تھوڑا سا، تہٕ اَمہِ پَتہٕ کوٚرُم یہِ مِکٕس۔ وۄنۍ تھاوُن یہِ فی الحال یہِ اوٹ سایڈَس کُن، تہٕ اوٹ چھُ مےٚ اَکہِ خاص طریٖقہٕ مَنڈُن، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ یَپٲرۍ کِنۍ نیوٗ مےٚ یہِ پالتھیٖن لِفافہٕ، یہِ کَرَن بہٕ منٛزٕ کَٹ تہٕ اَتھ بَناوٕ بہٕ پٕلین پالتھیٖن شیٖٹ۔ چوٗنٛکہِ ذایقاز کشمیٖری کِچن یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھِ مےٚ پرٛٮ۪تھ ؤریہِ مکاے ژۄچہِ، مکاے کُلچہِ، گارِ ژۄچہِ یا باقٕے ژۄچَن ہٕنٛزٕ ویٖڈیو اَپلوڈ کَرِمَژٕ۔ وۄنۍ گوٚو نٔے نٔے سَبسکرایبَر یِم چھِ یِوان، یِم چھِ نٔو نٔو فرمٲیش دِوان۔ أزِچ ویٖڈیو بَنٲو مےٚ یِمو ساروی ویٖڈیوو منٛز خاص، تِکیٛازِ یہِ ویٖڈیو وٕچھنہٕ پَتہٕ گٔژھِو تُہۍ پرٛٮ۪تھ کُنہِ قٕسمہٕ کِس ٲٹِس ہٮ۪کٕنۍ ژوٚٹ یا کُلچہِ بَنٲوِتھ۔ پالتھیٖن شیٖٹ بَناونہٕ پَتہٕ اوٚن مےٚ یہِ اوٹ وۄنۍ برٛونٛہہ کُن تہٕ بسم اللہ کٔرِتھ ترٛوو مےٚ اَتھ گرما گرم آب۔ تہٕ مکاے ٲٹِس ییٚلہِ ژوٚٹ یا کُلچہِ بَناوو، یہِ چھِ یِوان أڑٕے أڑٕے ہن مَنڈنہٕ۔ یِتھ کٔنۍ چھُنہٕ اوٹ ٹھنٛڈٕ گژھان کینٛہہ، اَتھ چھُ یِوان گرما گرم آب ترٛاونہٕ۔ بیٚیہِ گژھِ تھوڑا سا اَتھ رِفاینڈ تِلہٕ قطرٕ تہِ ترٛاوُن۔ یِتھ کٔنۍ ییٚلہِ اَکھ اَکھ میٚٹ اوٹ چھِ یِوان مَنڈنہٕ، یہِ چھُ پوٗرٕ پٲٹھۍ مَنڈُن آسان، تہٕ أتی چھَنہٕ ژوٚٹ پھٕٹان تہِ، ژوٚٹ چھِ ٹھیٖک پٲٹھۍ دَران اَتھ، بیٚیہِ چھِ ژوٚٹ اَتھ ٹھیٖک پٲٹھۍ نیران تہِ۔ تَمے کِنۍ چھِ کَمٕے کَمٕے ٲٹۍ ہَن مَنڈٕنۍ تہٕ أتھی چھِ اَتھ ژوٚٹ یا کُلچہِ بَناوٕنۍ۔ چوٗنٛکہِ اَسہِ چھُ آبہٕ گرٛٹُک اوٹ، یہِ چھِ واریاہ زٲویُل پیٖسِتھ۔ اگر اوٹ تھوڑا پھورُے آسہِ اَمہِ نِش، تہٕ مےٚ چھُ ہوومُت پٔتمِس أکِس ویٖڈیوَس منٛز، یُس مےٚ پٔتمہِ ؤری چھِ تقریٖباً کٔرمٕژ سُہ اَپلوڈ چَنلہِ پٮ۪ٹھ۔ تَتھ منٛز چھُ مےٚ ڈِفرَنٛٹ طریٖقہٕ اوٹ بَنومُت، یعنی کہِ ٲٹِس چھُ مےٚ گۄڈٕ حلوٕ ہیوٗ بَنومُت، تایہِ منٛز کوٚرمُت تیار۔ تَتھ ویٖڈیوَس منٛز چھِ مےٚ ووٚنمُت کہِ ٲٹِس کوٗتاہ مقدار گژھِ آسُن تہٕ آب کوٗتاہ ترٛاووس۔ تہٕ تَمہِ پَتہٕ چھِ تِتھ کٔنۍ تہِ یِوان تَتھ ٲٹِس بَناونہٕ ژۄچہِ یا کُلچہِ۔ تہٕ وۄنۍ گوٚو، اَسہِ چھُ یہِ زٲویُل اوٹ، اس لیے بَنوو نہٕ مےٚ تَمہِ طریٖقہٕ کینٛہہ، مےٚ موٚنٛڈ یہِ سیوٚدُے۔ تِتھ کٔنۍ تہِ چھِ بَڑٕ مَزٕدار تہٕ سٕپیشَل ژۄچہِ بَنان۔ یَتھ پالتھیٖن شیٖٹَس ترٛوو مےٚ یِہوٚے رِفاینڈ تِلہٕ قطرٕ تہٕ یہِ موٚتھ مےٚ اَتھ سٲرسٕے۔ وۄنۍ أنۍ مےٚ یہِ ٲٹۍ میٚٹ، اَتھ بَنَن مےٚ زٕ ژۄچہِ۔ گۄڈٕنٮ۪تھ بَناوٕ بہٕ اَکھ تہٕ پَتہٕ بَناوٕ بہٕ بیٛاکھ۔ یَتھ ویٖڈیوَس منٛز ہاوٕ بہٕ تۄہہِ سُہ طریٖقہٕ تہِ ژۄچہِ بَناونُک زِ اَکے ساتہٕ ہیٚکِو تُہۍ اَکھ درجن کھۄتہٕ زیادٕ ژۄچہِ تہِ بَنٲیِتھ۔ اَتھ ٲٹۍ میٚژِ یا پیرٕ شیپ دیٖتو یا یِتھَے کٔنۍ تہِ ترٛٲیتو پالتھیٖن شیٖٹَس منٛز، تہٕ اَمہِ سۭتۍ چھَنہٕ پٮ۪وان فرق کِہیٖنۍ، اَتھ چھِ ژوٚٹ نیران بِلکُل اَصٕل۔ یا پالتھیٖن شیٖٹ تُہۍ اَکے اَنٛدٕ ترٛٲیتو، اَکہِ اَنٛدٕ بیلنہٕ سۭتۍ یا ییٚمہِ بانہٕ سۭتۍ تُہۍ اَتھ پرٛٮ۪س دیٖتو، شیپ دیٖتو ہَنا۔ اگر سِٹیٖلُک پَلیٹ آسہِ، گول پَلیٹ، تَمہِ سۭتۍ تہِ ہٮ۪کو اَتھ شیپ دِتھ۔ مےٚ ہوو تۄہہِ ییٚتہِ شاٹلی، کُنہِ تہِ چیٖزٕ سۭتۍ ہٮ۪کو أسۍ یہِ بَنٲیِتھ، کُنہِ تہِ جۄگاڑ سۭتۍ ہٮ۪کو أسۍ ژوٚٹ بَنٲیِتھ۔ وٕچھتو تُہۍ، ماشاء اللہ، ژوٚٹ کِژھ بَنے۔ یہِ چھَنہٕ باسان پَتہٕ سُہ دَباونہٕ آمٕژ یا پرٛٮ۪سہٕ دار ژوٚٹ ہِش، بِلکُل چھِ گژھان تِژھٕے ژوٚٹ یِژھ اَتھٕ ژوٚٹ چھِ آسان۔ اَمی طریٖقہٕ موٚنٛڈ مےٚ بیٚیہِ تہِ اوٹ تہٕ یِہوٚے اَکھ ٲٹۍ میٚٹ کٔر مےٚ تیار۔ اَمہِ پَتہٕ ترٛوو مےٚ یَتھ پالتھیٖن شیٖٹَس بیٚیہِ تِلہٕ قطرٕ۔ اَتھ پٮ۪ٹھ ترٛاوٕ بہٕ بیٛاکھ ٲٹۍ پیرٕ تہٕ تَتھ تہِ چھِ مےٚ یِتھَے کٔنٮ۪تھ ژوٚٹ بَناوٕنۍ۔ وۄنۍ گوٚو، یَتھ ویٖڈیوَس منٛز ہاوٕ بہٕ تۄہہِ پَتہٕ مٔزیٖد تہِ بیٚیہِ زٕ طریٖقہٕ بِلکُل آرام سان ژوٚٹ بَناونُک۔ اگر زٕ نفر چھِ آسان، تیٚلہِ چھِنہٕ بِلکُل لَگان ٹایم یِمَن ژۄچَن کِہیٖنۍ۔ وۄنۍ گوٚو، چوٗنٛکہِ بہٕ چھَس ییٚتٮ۪تھ کُنی، مےٚ چھِ پٮ۪وان شوٗٹ تہِ کَرُن ویٖڈیو، تہٕ مےٚ چھُ اَمیُک تہِ پٮ۪وان دھیان تھاوُن۔ مےٚ چھِ یَپٲرۍ ژۄچہِ پٮ۪وان بَناونہِ تہِ، پَتہٕ چھَم ژۄچہِ پاینہِ تہِ۔ اس لیے ہوو مےٚ گۄڈٕ تۄہہِ اَکھ طریٖقہٕ ژۄچہِ بَناونُک، تہٕ اَمہِ پَتہٕ پایَکھ بہٕ یِم ژۄچہِ، یعنی کہِ تایہِ پٮ۪ٹھ کَروکھ یِم تیار، سُہ تہِ ہاوٕ بہٕ تۄہہِ۔ تَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ مٔزیٖد تہِ زٕ طریٖقہٕ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام، یِمَن نہٕ مکاے ژۄچہِ چھِ تَگان بَناوٕنۍ یا مکاے کُلچہِ، تاکہِ تِم تُلَن ییٚمہِ ویٖڈیوُک فٲیدٕ تہٕ میٛٲنۍ محنت تہِ کھسہِ رَتھِ۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، یُس مےٚ بیٛاکھ ژوٚٹ تہِ بَنٲو۔ وۄنۍ یُس اَتھ أنٛدۍ أنٛدۍ اوٹ چھُ آسان، اَتھ ہٮ۪کو أسۍ أتی لۄکٕٹۍ لۄکٕٹۍ یا بٔڑۍ بٔڑۍ کُلچہِ تہِ بَنٲیِتھ، یُس اَتھ أنٛدۍ أنٛدۍ اوٹ چھُ نیران۔ نَتہٕ چھِ اَتھ پَتہٕ بیٚیہِ دِنۍ شیپ تہٕ اَتھ ہٮ۪کو ژوٚٹ تہِ أسۍ بَنٲیِتھ۔ یہِ ژوٚٹ ہٮ۪کو أسۍ پَتہٕ اَتھَس پٮ۪ٹھ تہِ تھوڑا سا کٔڑِتھ، مگر اَتھ چھُ آسان وارٕ وارٕ اَتھٕ چلاوُن، زیادٕ تیز چھِنہٕ مٲدٕ ژۄچہِ ہِنٛدۍ پٲٹھۍ آسان بَناوٕنۍ کینٛہہ۔ اَمہِ پَتہٕ ییٚلہِ مےٚ یہِ یَتھ تایہِ پٮ۪ٹھ ترٛٲو یہِ ژۄچہِ ہن، تہٕ یہِ کٔر مےٚ تیار اَکھ ژۄچہِ ہن، تہٕ وۄنۍ ہاوٕ بہٕ تۄہہِ بیٛاکھ ژۄچہِ ہن کِتھ کٔنۍ کٔر مےٚ تیار۔ تہٕ اَکہِ اَندٕ بیٚکہِ اَندٕ چھِ یہِ پھِرٕنۍ، بیٚیہِ چھُ اَتھ ترٛاوُن گٮ۪و یا ترٛاووس أسۍ رِفاینٕڈ آیِل، تہٕ اَمہِ سۭتۍ چھِ یہِ مَزٕدار گژھان۔ بیٚیہِ چھِ اَنُن کانٛہہ تہِ، مطلب، چمچہٕ، ییٚمہِ سۭتۍ اَتھ یہِ پرٛٮ۪س دِنہٕ۔ پرٛٮ۪س دِنہٕ سۭتۍ چھِ یہِ بالکل اَصٕل پٲٹھۍ تیار گژھان۔ کینٛہَن لوٗکَن ہُنٛد خیال چھُ زِ اگر نہٕ نارَس پٮ۪ٹھ بَناووکھ مَکاے کُلچہِ یا مَکاے ژۄچہِ، یِم چھِ خامٕے روزان۔ نہ، نہ، تِژھ کَتھ چھَنہٕ۔ ہر کِس تہِ چھِنہٕ یِم خام روزان کینٛہہ۔ چاہے تۄہہِ یہِ شِستٕروٗ تٲو آسہِ، چاہے تۄہہِ نان سٹِکی تٲو آسہِ، اَتھ گژھِ ییٚمہِ طریٖقہٕ پٮ۪ٹھ پرٛٮ۪س پرٛٮ۪س دیُن۔ تُہۍ چھِو وٕچھان اَتھ ژۄچہِ کیُتھ پھۄکھ کھوٚت۔ یہِ چھِ أنٛدرٕ نیٚبرٕ بالکل اَصٕل تیار یِوان۔ بیٚیہِ چھِ آسان یہِ میٖڈیَم فٕلیم پٮ۪ٹھ تیار اَنٕنۍ، ہاے فٕلیم پٮ۪ٹھ دَزِ یہِ۔ یا تہِ چھِ ہاے فٕلیم پٮ۪ٹھ نیٚبٕرۍ کِنۍ دٔستی دٔستی ژوٚٹ یِوان تیار، أنٛدرٕ کِنۍ چھِ روزان خامٕے۔ اس لیے چھِ یہِ ژوٚٹ آسان آرام سان تہٕ فُرصت سان میٖڈیَم فٕلیم پٮ۪ٹھ تیار کَرُن۔ اَتھ چھِ تیار گژھنَس ہنا ٹایم لَگان، مگر تُہۍ وٕچھتو ژوٚٹ کِژھ سٕپیشَل چھِ بَنان۔ اَمہِ پَتہٕ بَناوٕ بہٕ بیٛاکھ اَکھ ژوٚٹ۔ وۄنۍ گوٚو، یہِ چھِ بیلنہٕ سۭتۍ بیلٕنۍ۔ تُہۍ وٕچھتو یہِ طریٖقہٕ تہِ۔ اَمہِ موٗجوٗب ہٲے مےٚ تۄہہِ یِم سٲری طریٖقہٕ، تاکہِ سُہ ہیٚچھِ، ییٚمۍ نہٕ زانٛہہ ٲٹِس اَتھٕ آسہِ لوگمُت، ییٚمِس نہٕ تَگٲنی آسہِ، یا کُنہِ وقتہٕ چھِ آسان گَرٕ نٮ۪بَر، ہوسٹَلَس منٛز یا ڈیرٕ جایہِ منٛز سٲنۍ بَچہِ یا سٲنۍ بیٚنہِ بٲے، یِمَن زَن نہٕ تَتٮ۪تھ ہیٚکہِ ایٚولیبٕل ٲسِتھ کِہیٖنۍ یہِ بیلَن، تِمَن اگر پنٛنہِ اَتھٕ ژوٚٹ کھٮ۪نُک شوق گژھِ، تِم ہٮ۪کَن کانٛہہ تہِ بانہٕ استعمال کٔرِتھ، ییٚمہِ سۭتۍ زَن تِم ٲٹۍ پیٖرَس پرٛٮ۪س دِن تہٕ ژوٚٹ گژھٮ۪کھ تیار۔ مٲدٕ ژوٚٹٕے کیٛازِ آسہِ نہٕ بَناوٕنۍ؟ کُنہِ تہِ ساتہٕ چھِ اِنسانَس شوق گژھان پنٛنہِ اَتھٕچ ژوٚٹ بَناوو، یا کُنہِ ساتہٕ چھِ تِتھۍ حالات آسان، جنگی حالات چھِ آسان، بازرٕ چھَنہٕ ریڈی میڈ ژوٚٹ میلان کینٛہہ، تَمہِ ساتہٕ ہٮ۪کو أسۍ ٲٹِس آرام سان بَنٲیِتھ، چاہے ہوسٹَلَس منٛز آسو، چاہے آسو کُنہِ جایہِ نوکری کَران، ڈیوٹی آسہِ کُنہِ جایہِ، ییٚتہِ نہٕ فیسلٹی آسہِ کینٛہہ، أسۍ ہٮ۪کو مُختٔلِف جگاڑو سۭتۍ ژوٚٹ بَنٲیِتھ۔ وٕچھتو، یہِ بَنٲو مےٚ بیٛاکھ ژوٚٹ، یُس زَن مےٚ بیلنہٕ سۭتۍ تیار کٔر۔ اَتھ تہِ اوٚن مےٚ وۄنۍ یہِ لنٛچ ڈَبہٕ، اَمے سۭتۍ کٔر مےٚ یہِ کَٹ۔ وٕچھتو تُہۍ، اَکھ چھِ ژۄچہِ سیم سایزٕچ بَنان اَمہِ سۭتۍ۔ اگر اِنسان یژھِ لۄکُٹ یا بوٚڑ بَناوُن، لۄکُٹ یا بوٚڑ بانہٕ ہٮ۪کو أسۍ استعمال کٔرِتھ۔ تہٕ بیٚیہِ ہیٚکہِ یِتھ کٔنۍ ژۄچَن سایز تہِ سیم گٔژھِتھ تہٕ بیٚیہِ مٲرۍ منٛز تہٕ گول ژۄچہِ بٔنِتھ۔ تہٕ وۄنۍ ہٮ۪کون یہِ ژوٚٹ تہِ أسۍ اَتھ سۭتۍ بیٚیہِ ہَن کٔڑِتھ، مگر اَتھ چھُ وارٕ وارٕ تہِ ہِلاوُن۔ یا ہٮ۪کو أسۍ اَتھ بیلنہٕ سۭتی پرٛٮ۪س دِتھ، تاکہِ ژوٚٹ بَنہِ تٔنۍ تٔنۍ۔ ویسے مکاے ژوٚٹ اگر موٚٹ تہِ آسہِ، اَتھ چھُنہٕ پَرواے آسان کینٛہہ۔ مکاے ژوٚٹ ییٖژاہ بی چھِ آسان دۄن ترٛٮ۪ن دۄہَن ہٕنٛز، تیوٗتاہ چھِ یہِ مَزٕدار لَگان۔ أسۍ ہٮ۪کو یِم ژۄچہِ بَنٲیِتھ اَکہِ دۄہ برابر ہفتَس خٲطرٕ۔ چوٗنٛکہِ وۄنۍ کَرِ کانٛہہ سوال زِ پالتھیٖن شیٖٹ چھا ضروٗری، أسۍ زَن بَناوو چَکلَمَس پٮ۪ٹھ۔ پالتھیٖن شیٖٹ پٮ۪ٹھ چھِ پَتہٕ یہِ ژوٚٹ بالکل آرام سان وۄتھان، یہِ چھَنہٕ پھٕٹان کینٛہہ۔ چوٗنٛکہِ مکاے ژوٚٹ ٲسِن یا گارِ ژوٚٹ ٲسِن، یہِ چھِ دٔستی پھٕٹان۔ تہٕ اَمہِ مۄکھٕ چھِ اَتھ ضروٗری تَلہٕ پالتھیٖن شیٖٹ ترٛاوُن۔ بیٚیہِ چھِ اَتھ پالتھیٖن شیٖٹَس تِلہٕ قطرٕ تہِ مَتھُن، تاکہِ اَتھ گژھِ نہٕ یہِ ژوٚٹ لٲرِتھ کینٛہہ۔ وٕچھتو تُہۍ، ژوٚٹ کِژھ سٕپیشَل بَنے یہِ۔ اَمہِ پَتہٕ کَرَن بہٕ یہِ ژوٚٹ تہِ تایہِ پٮ۪ٹھ تیار۔ یہِ تہِ پَیَن بہٕ بالکل اَصٕل پٲٹھۍ میٖڈیَم فٕلیم پٮ۪ٹھ تِلہٕ قطرٕ ہَن ترٛٲیِتھ۔ اَکہِ اَنٛدٕ بیٚکہِ اَنٛدٕ دِموس پھیُر۔ تہٕ یہِ ژوٚٹ چھِ بالکل اَصٕل پٲٹھۍ تیار گژھان، سٕپیشَل۔ بیٚیہِ چھِ یِم اَسہِ اوٹ تہِ کٲفی اَصٕل، اَتھ چھِ لیٚدرِ لیٚدرِ ژۄچہِ گژھان۔ یہِ چھُ اوٹُے تیوٗتاہ اَصٕل زِ یہِ چھُ باسان، یہِ چھُنہٕ مکاے اوٹ ذرا کینٛہہ، یہِ ما چھُ بیسنہِ اوٹ۔ تیُتھ اَصٕل چھُ یہِ اوٹ، پیور مکاے ہُنٛد، تہٕ بیٚیہِ چھُ یہِ آبہٕ گرٛٹُک اوٹ، تہٕ یہِ چھُ بَڑٕ سٕپیشَل، تہٕ اَتھ چھِ ژوٚٹ تہِ سٮ۪ٹھٕے مَزٕدار بَنان۔ ویٖڈیوَس منٛز چھُنہٕ ایٚکچُوَل کَلَر یِوان اَتھِ کینٛہہ، چوٗنٛکہِ اوٹ چھُنہٕ تیوٗتاہ لیٚدُر یِوان باسنہٕ تقریٖباً ویٖڈیوَس منٛز، لیکِن یہِ چھُ کٲفی لیٚدُر اوٹ۔ اَتھ یُتھُے ژوٚٹ چھِ بَناوان تہٕ اَتھ چھُ یہِ لیٚدُر کَلَر کٲفی نِکھران۔ یہِ مکاے ژوٚٹ چھِ کٲفی طاقتی آسان، یِمَن زَن ویٹ نارمَل ویٹ کھۄتہٕ کَم چھِ، تِمَن پَزَن ضروٗری یِم مکاے ژۄچہِ کھیٚنہِ گٮ۪و ترٛٲیِتھ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو مکاے ژوٚٹ تہِ بَنے سٕپیشَل۔ تہٕ وۄنۍ یُس مےٚ اَتھ أنٛدۍ أنٛدۍ ٲٹۍ ہَن درٛاے تہٕ اَتھ بَناوٕ بہٕ مکاے کُلچہِ۔ بہٕ ہاوٕ تۄہہِ مکاے ہٕنٛدۍ کُلچہِ تہٕ اَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ ژۄچہِ کَرنُک بیٛاکھ اَکھ طریٖقہٕ، یَتھ منٛز زَن أسۍ سیٚکنٛڈَن منٛز ہٮ۪کو واریاہ ژۄچہِ یا مِنٹَن منٛز بَنٲیِتھ۔ بیٛاکھ نفر اگر یورٕ آسہِ پاینَس، دٔستی دٔستی چھِ ژۄچہِ گژھان تیار واریاہ، یعنی کہِ کَم ٹایمَس منٛز ہیٚکہِ اِنسان واریاہ ژۄچہِ بَنٲیِتھ۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان کُلچہِ زٕ کِتھ کٔنۍ بَنٲے مےٚ، سِمپٕلی بَنٲے مےٚ پیرٕ زٕ تہٕ یِمَن دیُت مےٚ ہَنا پرٛٮ۪س، پٮ۪ٹھٕ ترٛٲومَکھ گوٗج تہٕ یِتھَے کٔنۍ بَناوٕ بہٕ مٔزیٖد تہِ کینٛہہ کُلچہِ۔ کُلچَن ہٕنٛز چھِ مےٚ واریاہ ویٖڈیو چَنلہِ پٮ۪ٹھ کَرِمَژٕ اَپلوڈ۔ مٲدٕ آٹِکۍ کُلچہِ چھِ ہَنا یِوان ڈِفرَنٛٹ طریٖقہٕ بَناونہٕ۔ تِمَن چھُ یِوان گٮ۪و ترٛاونہٕ کٲفی، تاکہِ تِم بَنَن کاندٕر کُلچہِ ہِوی۔ یَپٲرۍ کِنۍ ٲسۍ مےٚ باقٕے پیرٕ تہِ بَنٲومٕتۍ، یِمَن بَناوٕ بہٕ خَش خَش۔ خَش خَش کِتھ کٔنۍ چھُ یِمَن آسان لاگُن۔ کُلچہِ بَناوٕنۍ چھِ بِلکُلٕے آسان ژۄچو کھۄتہٕ تہِ۔ یِمَن نہٕ وۄنۍ تَگان آسہِ یا ہٮ۪مَتھ یی ژۄچہِ بَناونَس گۄڈٕنٮ۪تھ، تِم ہٮ۪کَن گۄڈٕنٮ۪تھ کُلچَنٕے پٮ۪ٹھ ٹرٛاے کٔرِتھ، پَتہٕ یی تِمَن پانَے ماٹِویشَن، تِم بَناوَن ژۄچہِ تہِ سٕپیشَل۔ یِتھَے کٔنۍ چھِ یِوان مٲدٕ آٹِکۍ کُلچہِ تہِ بَناونہٕ۔ وۄنۍ گوٚو، تَتھ چھِ یِوان گٮ۪وسٕے پٮ۪ٹھ سُہ اوٹ مَنڈنہٕ، تاکہِ کُلچہِ گژھن تِتھی بِلکُل یِتھۍ کاندرَس نِش چھِ آسان۔ تَمِچ ویٖڈیو تہِ چھِ میٛانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرِتھ، تُہۍ ہیٚکِو سُہ کُلچَن ہِنٛز ویٖڈیو تہِ وٕچھِتھ، تاکہِ تُہۍ ہیٚکِو بِلکُل آرام سان یِم مٲدٕ آٹِکۍ کُلچہِ بَنٲیِتھ تِتھی یِتھۍ کاندرَس نِش چھِ آسان۔ تہٕ بیٚکِس أکِس ویٖڈیوَس منٛز چھِ مےٚ ہایمَژٕ بَجہِ بٲگِر خانہِ بَناونہِ۔ ایٚکچُوَل چھِ تِم گٔمژٕ کاندرٕ بٲگِر خانہِ ہِشہِ۔ سُہ ویٖڈیو تہِ ہیٚکِو تُہۍ وٕچھِتھ ییٚمہِ ویٖڈیو مٔزیٖد۔ بہتر چھِ یی آسان نَیَن سَبسکرٛایبَرَن خٲطرٕ زِ تِم وٕچھَن پٔتمہِ ویٖڈیو بَنِسبَت کہِ تِم دِن فرمٲیش، تِکیٛازِ ییٚلہِ تِم فرمٲیشی دِوان، اَتھ منٛز چھَنہٕ ہٮ۪کان لیٹ گٔژھِتھ۔ شیڈوٗل مُطٲبِق چھُ اَسہِ پٮ۪وان ویٖڈیو کھالنہِ، چوٗنٛکہِ آز چھِ وٕنہِ سردی، نَتہٕ چھُ وۄنۍ گژھان دۄہ کھۄتہٕ دۄہ مکاے آٹیُک سیٖزَن ختم، مکاے ژۄچَن ہُنٛد سیٖزَن، تِکیٛازِ أسۍ چھِ مٲدٲنی لوٗکھ، وَنٛدسٕے منٛز، سردی منٛزٕے مکاے ژوٚٹ کھٮ۪وان یا مکاے کُلچہِ۔ وۄنۍ گوٚو، پہٲڑی لوٗکھ چھِ رٮ۪تہٕ کٲلِس منٛز تہِ مکاے ژوٚٹ کھٮ۪وان، تہٕ أسۍ چھِ مٲدٲنی لوٗکھ وَنان، یہِ چھِ رٮ۪تہٕ کالہِ خٲطرٕ آسان ہنا گرم۔ چوٗنٛکہِ آز چھُ روٗدُک موسم، سونٛتہٕ کال چھِ، آز تہِ چھِ یِمَن مکاے ژۄچَن تہٕ مکاے ہِنٛدٮ۪ن کُلچَن بَڑٕ لطف یِوان نُن چاے سۭتۍ۔ پوٚز اگر بوٗزِو، بہٕ ٲسٕس بَناوان تہٕ میٛٲنۍ گَرِکۍ ٲسۍ مکاے ژۄچہِ ہن کھٮ۪وان۔ دۄن ٹایمَن کھیوٚو نہٕ تِمو بَتَے، تِمو کھیٚیہِ بَتہٕ بدلہٕ تہِ یِمَے مکاے ژۄچہِ۔ مکاے ژۄچہِ اگر أسۍ سِنِس سۭتۍ کھٮ۪مو تہٕ یِم چھِ سٮ۪ٹھٕے مَزٕدار لَگان۔ لِپٹن چاے سۭتۍ تہِ چھِ یِمَن بَڑٕ لطف یِوان۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یِم مےٚ بٔڑۍ بٔڑۍ کُلچہِ بَنٲے، یِمَن مےٚ پٮ۪ٹھ کَنۍ بادام کوٗچہِ چھِ لٲجمٕژ۔ یِم کُلچہِ کَروکھ وۄنۍ میٖڈیَم فٕلیم پٮ۪ٹھ تیار۔ یِمَن تہِ چھُ پٮ۪وان ہَنا ٹایم دیُن، تاکہِ یِم یِن أنٛدرٕ نیٚبرٕ ٹھیٖک پٲٹھۍ پَینہٕ، تِکیٛازِ اگر کُلچہِ یا ژوٚٹ أنٛدرۍ کِنۍ نیوٗلٕے روزِ، تیٚلہِ چھُنہٕ اَتھ مَزٕ یِوان کینٛہہ۔ یہِ گژھِ بِلکُل آرام سان میٖڈیَم ٹُو لو فٕلیم پٮ۪ٹھٕے تیار کَرُن۔ ہَنا دیُتُس ٹایم، تاکہِ اَتھ پیٚیہِ نہٕ نارَس پٮ۪ٹھ یا گیسَس پٮ۪ٹھ پاینٕچ ضروٗرت کِہیٖنۍ۔ ویٖڈیوَس منٛز ییٚلہِ ٹِپٕس تہٕ ٹرٛکٕس چھِ أسۍ وَنان، تیٚلہِ چھِ ویٖڈیو لینٛگتھی گژھان۔ بہتر چھُ آسان اگر ویٖڈیو لینٛگتھی تہِ گژھِ، مگر اِن ڈِٹیل ریسِپی یا بیکِنٛگ کَرو أسۍ شِیَر، تِکیٛازِ یہِ چھِ تِہِنٛدِ باپَتھ آسان، یِمَن نہٕ کُکِنٛگ یا بیکِنٛگ چھِ تَگٲنی۔ وۄنۍ یِمَن تَگان چھِ، تِمَن چھِ آسان پَتہٕے۔ تہٕ پَتہٕ چھِ کینٛہہ ویٖوَر وَنان زِ تُہۍ چھِو بَناوان لینٛگتھی ویٖڈیو۔ یہِ چھِ آسان لینٛگتھی بَناونی، تہٕ اَدَے چھِ ہٮ۪کان تِم ہیٚچھِتھ، تِمَن فٲیدٕ وٲتِتھ، یِمو نہٕ وٕنیُک تام زٕہٕنۍ آسہِ، مطلب، کُکِنٛگ کٔرمٕژ یا بیکِنٛگ کٔرمٕژ۔ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، یِم کُلچہِ کٔرۍ مےٚ بِلکُل آرام سان تیار۔ تہٕ آرام سان کٔر مےٚ تۄہہِ سۭتۍ یَتھ ویٖڈیوَس منٛز یِم کُلچہِ تہٕ ژۄچہِ بَناونہِ شِیَر تہِ۔ وۄنۍ یِم مےٚ خَش خَشدار کُلچہِ چھِ بَنٲومٕتۍ، یِم تہِ کَرُکھ یَتھ تایہِ پٮ۪ٹھ تیار۔ تہٕ تایہِ ترٛٲو مےٚ تِلہٕ کترِ ہن تہٕ أتھۍ پٮ۪ٹھ لٲگۍ مےٚ یِم کُلچہِ۔ یِم کُلچہِ چھِ لۄکٹی لۄکٹی تہٕ یِم وٲتۍ سٲری أکسٕے تایہِ پٮ۪ٹھ۔ یِم چھِ مےٚ نَو کُلچہِ بَنٲومٕتۍ۔ یِم نَو کُلچہِ گژھن ایک دم تیار۔ میٛانہِ وَننُک مطلب چھُ، یِم گژھن اِکوَٹَے سٲری تیار۔ وۄنۍ گوٚو، تیار گژھنَس چھُ یِمَن ٹایم دیُن، یِمَن تہِ چھُ اَکہِ اَنٛدٕ بیٚکہِ اَنٛدٕ پھیُر دیُن، ییٖتِس کالَس یِم پوٗرٕ پٲٹھۍ تیار یِن میٖڈیَم فٕلیم پٮ۪ٹھ۔ وۄنۍ اگر تۄہہِ گوجہِ وٲرۍ بَناونُک شوق آسہِ، تُہۍ ہیٚکِو یوٗٹیوٗب چَنلہِ پٮ۪ٹھ میٛٲنۍ ویٖڈیو وٕچھِتھ، یَتھ منٛز مےٚ گوجہِ وٲرۍ چھِ بَنٲومٕتۍ ماہِ مُبارکَس منٛز۔ وۄنۍ وٕچھتَن تِم کورِ اَکے ساتہٕ کِتھ کٔنۍ ہٮ۪کو أسۍ واریاہ ژۄچہِ بَنٲیِتھ، یِمَن زَن گامَس منٛز خانٛدَر چھُ گژھن وول۔ یِم چھِ وَنان زَن اَسہِ چھِنہٕ تَگان ژۄچہِ بَناونہِ کینٛہہ۔ تہٕ شارٹ کَٹ طریٖقہٕ چھُ تۄہہِ ژۄچہِ بَناونُک۔ یہِ چھُ مَکاے اوٹٕے، تُہۍ ہیٚکِو مٲدٕ ٲٹِس یا کٕنکہٕ ٲٹِس تہِ اَمہِ طریٖقہٕ ژوٚٹ بَنٲیِتھ۔ یہِ ٲٹۍ ہن مٔنٛڈ مےٚ، واریاہ ٲٹۍ ہن چھِ یہِ۔ تہٕ یہِ ترٛوو مےٚ أتھۍ پالتھیٖن شیٖٹَس پٮ۪ٹھ۔ پالتھیٖن شیٖٹَس موٚتھ مےٚ تِلہٕ کترِ، یِتھ کٔنۍ مےٚ تۄہہِ ہووُ گۄڈٕنیتھٕے ویٖڈیوَس منٛز۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ بیلَن، اَتھ پٮ۪ٹھ بیلَن بہٕ یہِ سورُے ٲٹۍ سیر اَکے ساتہٕ۔ یہِ چھُ تقریٖباً مےٚ 8 کِلوٗ کھنٛڈ ترٛوومُت اَتھ پٮ۪ٹھ مٔنٛڈِتھ۔ تہٕ ییٚلہِ بہٕ یہِ پوٗرٕ پٲٹھۍ بیلَن، یہِ تَنراوَن بہٕ تیوٗتاہ زِ ییٖژاہ اَتھ ژوٚٹ شوٗبہِ بَناوٕنۍ۔ تیٖتِس کالَس چھِ یہِ پھٔہلاوُن۔ تُہۍ ہیٚکِو کاوُنٹرَس پٮ۪ٹھ تہِ، بلکہِ 2 کِلوَن آٹٮ۪ن تہِ اَکے ساتہٕ ژۄچہِ بَنٲیِتھ۔ یہِ چھُ بِلکُل آسان طریٖقہٕ۔ زٔمیٖندٲری منٛز چھِ آسان دَوٕ دَوٕ دورٕ دورٕ، تہٕ واریاہ کامہِ چھِ آسان، رَنُن پاکُن تہِ چھُ آسان، گَرچہِ باقٕے کامہِ تہِ چھِ آسان۔ ییٚمہِ طریٖقہٕ ہیٚکِو تُہۍ بِلکُل سیکنڈَن منٛز ژۄچہِ بَنٲیِتھ۔ وۄنۍ گوٚو، اگر یورٕ بیٛاکھ نفر آسہِ، یُس تیٖتِس کالَس پَیہِ ژوٚٹ، تیٚلہِ چھِ ہنا زیادَے آسٲیِش پَہَن یِوان۔ وۄنۍ گوٚو، اگر نَے بیٛاکھ نفر تہِ آسہِ، تُہۍ ہیٚکِو ترٛےٚ یا ژور یا پانٛژھ تایہِ، یوٗتاہ تۄہہِ آسہِ یَتھ گیس چوٗلَس ییٖتیٛاہ تۄہہِ گَگ آسَن، تیٖژاہ تایہِ لاجہِ۔ نَیہِ پرٛانہِ تایہِ چھِ گَرَس منٛز آسان، تہٕ تِمَن سارنٕے تاوٮ۪ن پٮ۪ٹھ ہیٚکِو تُہۍ یِم ژۄچہِ ایک دم پَتہٕ پٔیِتھ۔ تہٕ وٕچھتو، ییٚمہِ طریٖقہٕ اوٚن مےٚ یہِ لنٛچ ڈَبہٕ، یُس تۄہہِ سایز آسہِ بَناوُن، تَمہِ سایزٕچ ژوٚٹ ہیٚکِو تُہۍ بَنٲیِتھ، تَمہِ سایزُک ہیٚکِو تُہۍ لنٛچ ڈَبہٕ یا کانٛہہ بانہٕ أنِتھ تہٕ ایک دم ہیٚکِو تُہۍ ژۄچہِ بَنٲیِتھ۔ یہِ اوس اَکہِ سایزُک لنٛچ ڈَبہٕ، وۄنۍ چھُ چوٗنٛکہِ یورٕ ہنا کَمٕے اوٹ تہٕ اَتھ بَنہِ نہٕ ییٖژاہ بٔڑ ژوٚٹ کینٛہہ، تہٕ اَتھ خٲطرٕ اوٚن مےٚ وۄنۍ لۄکُٹ لنٛچ بۄکٕس۔ تہٕ اَمہِ سۭتۍ ژَٹہٕ بہٕ یَپٲرۍ کِنٮ۪تھ یَتھ لۄکچہِ لۄکچہِ ژۄچہِ۔ تہٕ یہِ چھُ بالکل آسان طریٖقہٕ ژۄچہِ بَناونُک۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ۔ تُہۍ کٔرِوُن یہِ ویٖڈیو لایِک تہٕ بیٚیہِ کٔرِوُن پنٛنٮ۪ن باقی ساتھیَن سۭتۍ تہِ شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقَس کشمیٖری کِچنَس تِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ یَپٲرۍ کِنۍ وٕچھتو، یِتھَے کٔنۍ چھِ یہِ ٲٹۍ ہَن تُلٕنۍ تھوٚد، یُس اَتھ یہِ أنٛدۍ أنٛدۍ ٲٹۍ ہَن چھِ روزان، اَتھ ہٮ۪کو پَتہٕ کُلچہِ بَنٲیِتھ یا ہٮ۪کوس بیٚیہِ اَکھ ژوٚٹ بَنٲیِتھ یِتھَے کٔنۍ، یِتھ کٔنۍ مےٚ اوٚتانۍ بَنٲو یہِ ژوٚٹ۔ تہٕ بیٚیہِ ہٮ۪کوس یِتھَے کٔنۍ ژۄچہِ کٔڑِتھ، اَکے سایزٕچہِ ژۄچہِ بَنَن، چاہے مٲدٕ اوٹ آسہِ، چاہے گارِ اوٹ آسہِ، چاہے مکاے اوٹ آسہِ، چاہے کٕنکہٕ اوٹ آسہِ۔ گٔے نا تُہٕنٛز کٲم آسان؟ وۄنۍ کیٛاہ چھُو تۄہہِ ٹٮ۪نشَنٕے؟ اَسہِ چھُ زٔمیٖندارَن ہِنٛدۍ یا اَسہِ چھُ گامَن منٛز خانٛدر گژھن وول، تہٕ أسۍ کیٛاہ کَرو تَتہِ؟ ترٛٲیِو یہِ ٹٮ۪نشَن وۄنۍ ذہنہٕ منٛز تہٕ کٔرِو یِہوٚے پرٛٮ۪کٹِس أزکہِ پٮ۪ٹھَے، تاکہِ تُہۍ نیٖرِو پَگاہ تَتہِ وٲرۍوِ پاس۔ ویسے چھِ کینٛہہ وٲری تِتھۍ تہِ آسان، تَتہِ اِنسان کۭژاہ ڈِگری کٔرِتھ ییٖتَن کِچَن کمانڈری ہِنٛزٕ، تَتہِ چھُ توتہِ رِزَلٹ آسان فیلٕے۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے کورٮ۪ن بجٲیی۔ تۄہہِ ژھٕننو وٲرۍوٮ۪ن ہُنٛد ماے تہٕ محبت اللہ تعالیٰ دِلَس منٛز، تہٕ تُہنٛدٮ۪ن وٲرۍوٮ۪ن ترٛٲیِن اللہ تعالیٰ تُہُنٛد ماے تہٕ محبت دِلَس منٛز۔ پانہٕ ؤنۍ رٔلِنو پٔرۍ تاکہِ اَتھواس روزیو تہٕ تُہٕنٛز زِندگی بَنہِ خۄشحال تہٕ آسان۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یِم مےٚ یِم ژۄچہِ بَنٲے لۄکچہِ لۄکچہِ، یِم ہٮ۪کوکھ أسۍ بیٚیہِ پَتہٕ اَتھَس پٮ۪ٹھ وارٕ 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 دَبہٕ دِتھ، اگر یِم مَکایہِ ہِنٛز یہِ آسَن یا گارِ آٹچہِ آسَن۔ وۄنۍ گوٚو، اگر مٲدٕ ژۄچہِ آسَن، تیٚلہِ چھِنہٕ پَرواے کینٛہہ، تیٚلہِ دیٖزیوس تیز تیزٕے تھَپیر زٕ ژور تہٕ مٲدٕ ژوٚٹ چھِ گژھان بالکل ٹھیٖک پٲٹھۍ تیار اَتھَس پٮ۪ٹھ تہٕ نیران چھِ ٹھیٖک پٲٹھۍ۔ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، یِم سارے ژۄچہِ کَرِ مےٚ تیار تہٕ وٕچھتو ژۄچہِ کِژھ سٕپیشَل بَنے یہِ۔ تۄہہِ آسَن ضروٗر آبہٕ گٔلۍ یِوان۔ وۄنۍ ؤنۍزیو نہٕ کانٛہہ تہِ کومٮ۪نٛٹ بۄکسَس منٛز زِ ویٖڈیو چھِ لینٛگتھی۔ یَتھ ویٖڈیوَس چھِ لَگان تیٖژاہ محنت، ییٚمیُک نہٕ تُہۍ اندازَے ہیٚکِو لَگٲیِتھ۔ شارٹ ویٖڈیو بَناوٕنۍ چھِ سانہِ خٲطرٕ گژھان آسان۔ وۄنۍ گوٚو، مےٚ چھُ ہمیشہِ آسان یہِ ذہنَس منٛز زِ کُکِنٛگ چھِ تِمَن ہیٚچھناوٕنۍ، یِمَن نہٕ کُکِنٛگ تَگٲنی چھِ، تِمَن گژھِ اَمہِ سۭتۍ فٲیدٕ واتُن۔ اس لیے چھِ تمام ٹِپٕس ٹرٛکٕس پٮ۪وان وَنٕنۍ تہٕ بیٚیہِ چھِ آستہٕ آستہٕ ویٖڈیوَس منٛز سَمجھاوُن تہِ پٮ۪وان، تاکہِ تِمَن واتہِ اَمہِ ویٖڈیوُک فٲیدٕ۔ گرما گرم نُن چاے سۭتۍ تُلو أسۍ وۄنۍ لطف مکاے ژۄچَن ہُنٛد تہٕ مکاے کُلچَن ہُنٛد۔ کٔرۍتو تُہۍ تہِ پرٛٮ۪کٹِس شروٗع۔ اللہ تعالیٰ کٔرِن سارنٕے کورٮ۪ن بٔڑ بجٲیی۔ آمیٖن یا رب العالمیٖن۔ کانٛہہ تہِ وہم گژھِ نہٕ ہیوٚن، دُنیاہَس منٛز چھَنہٕ کانٛہہ تہِ کٲم مُشکِل۔ وۄنۍ گوٚو، ییٚلہِ اِنسان پرٛٮ۪کٹِس چھُ کَران، ہنا محنت چھُ کَران، دِلچسپی چھُ دِوان، تیٚلہِ چھُ اِنسان پرٛٮ۪تھ کانٛہہ کٲم ہٮ۪کان کٔرِتھ۔ اللہ تعالیٰ کٔرِن تُہُنٛد مُقدر رُت۔ میٛانہِ باپَتھ تہِ ٲسۍزیو دُعا کَران۔ تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔